definition. What definitions have been given about the globe? Then we can see that globe is always called the model of the earth, a true model of the earth. That is why Newton globe shown is just so true zimino model. Model matlab kya go? Model matlab go. Yani ki is pe jana is kun misal agar is building ko building on nawash naksha banayi ya kulik che chawan naksha nawa banayi ta che sona temu model. And using this naksh nemo building and banai ta kulyuk naksh nemo banai ta tasvir nemo banai ta chhe sona model ke tike ji shama exact so tasvir and tasvir na sa po sari barabar ke sun tasvir asa ke actually sha sa tasvir model ke sona as tike ji sha at sidra la ji ke sa hot ma sa tike sha sa yat ma de and yat kan ta us ma ta sha us banawa ke ta pat ya kagaz ka chhe banawa kun building kun banawa model ya taj ma chhe banawa ta chhe sona so ko model tike ji sha asa یہ پرتکا کوئی بھی پرتکا خصوصیات ہو بہ کو شکل ہوا ہے ایم چیز جو سنج بنا چھو تو یہ زن گلوب چھو گلوب چھ سنا یس چھو ماڈل اف ارتھ تے کیا اس یہ چھو یہ زن زمین چھو چھا زمین اچ ایگزیکٹ شیپ یعنی اگر زن چھ سایہ چھن ہوا ہے کہ البتہ ایگزیکٹ شیپ چھ اس ہوا یعنی زمین اس کو شیپ چھو تو یہ زن یہ گلوب چھو اگر تو وچھو گلوب اس پہ چھو ایم زن کنٹیننٹ چھو کنٹریز چھو یا اوشن چھو یم چھ ہاوان امیک سائز ہاوان یہ ایکچول یعنی چھ ایگزیکٹ سائز ہاوان امیو تو و اگر اس گلوب وچھو گلوب چھو مختلف سائزن یعنی اگر اس وچھو لکڑ گلوب تہ چھ آسان بڑ گلوب تہ چھ آسان میڈیم سائز گلوب تہ چھ آسان کہ گلوب چھ تم تہ یمن من زن بیلونک پٹ ایئر چھ یوان برن پت ایئر یوان کڑن تہ یعنی کہ یم زن اس کیری ہکو کرتھ یعنی چندس من ہکو پکنیت اس من ہکو پکنیت کہ گلوب تیتیا بڑ تم زن اس تلت ہکو جائے پہ ڈلت ہکو کہ گلوب چھ اس یم زن اس اور ہے پکنیت مگر مشکلات چھ گسن پکنان تو اس زن گلوب چھ گلوبس پہ چھ ترے ریفرنس پوائنٹس یعنی کہ اگر اس پوچھو ریفرنس پوائنٹ کیا گو ریفرنس پوائنٹ مطلب گو سو پوائنٹ یس زن اس کو جائے چھانس میں مدد چھ کران مثال اس پر اس کن جائے گسن چھ پتہ چھ اس بنائے پھلن سن مکان اس چھ آسان کوشش کر وچھن گسن پتہ چھ ونان اس گائڈ دپان چھ تو کر سکو مسجد دچھنہ سائڈ ہسا چھو یا مسجد کھور سائڈ ہسا چھو یا سکولس پتہ کنہ ہسا چھو تو مکان تو اتھ چھ اس ونان ریفرنس پوائنٹ یعنی یوزر اس سمپلی مسجد کر یوز کانس کانس مکان ژھانڈنہ خاطر یہ بنیا اس ریفرنس پوائنٹ اتھے کن چھ یوزن زمین چھو یا یتھ اس ونان چھو گلوب چھو یہ چھ ایکچولی زمینس پیٹھ تو گلوب چھ امیک ماڈل تو اتھ پیٹھ چھ ترے ریفرنس پوائنٹ اکس چھ اس ونان اکویٹر یس تھی یپر وچان یہ بلو لائن اینڈ اکویٹر کیا یہ امیجنری لائن ام متعلق پھر بروہ کن تھوڑا یہ امیجنری لائن یس زن زمین دون حصوں میں تقسیم کران تو دم زن اس ریفرنس پوائنٹ زن اس کن جائے ژھانڈنس میں مدد کر تس ون نارتھ پول تریم گو ساؤتھ پول یعنی اگر اس جائے وچو یم زن پولس ات کن زمین پور گول مز کھیت افریقہ افریقہ کھین پولس فلیٹ یعنی کشر پہ اتنا چپٹر اہم شیپ چپٹر یہ اکویٹر تو یہ گو ساؤتھ پول یہ گو نارتھ پول یہ گو ساؤتھ پول یہ گو اکویٹر ام ونان یہ ہسا گئی ریفرنس پوائنٹس تو یہ زن گلوب ونان گلوب ہسا امیجنری لائن یعنی یہ گلوب یہ اکویٹر اکویٹر امیجنری لائن یہ کران یہ زمین کران زہ حص اکویٹر مطلب گو یعنی سہ برابر حص آس کران یہ کران برابر زہ حص یم چھ وچھو أس اگر أس وچھو اکویٹر یہ ہسا امیجنری لائن اینڈ یس زن کشر پہ کنس زمینس پہ ترمت یہ زمینس اند اند تراوان تو یہ کران زمین زہ حص یعنی پٹمس حصہ ونان ناردرن ہیمسفیئر تو بنمس حصہ ونان أس ساؤدرن ہیمسفیئر یعنی یتھ پٹمس ونان ناردرن ہیمسفیئر بنمس ونان ساؤدرن ہیمسفیئر مگر یہ کران اتھ برابر زہ حص اگر أس وچھو گلوبس کن تہ سائڈ یعنی اکویٹر اتھ ونان یہ گو زیرو ڈگری لیٹیچیوڈ یعنی ایم ہیور ہیور اس اس وچ چھ بوکل لیٹیچیوڈ چھ من چھ سن مزہ کے پرلل دا لیٹیچیوڈ یعنی یہ چھ گسا یہ گو ایکویٹر 0 ڈگری 10 ڈگری 2 ڈگری 3 ڈگری 80 ڈگری 50 ڈگری 60 ڈگری 70 ڈگری 60 ڈگری 90 ڈگری ایتھے کن کیا چھ یہ پتے اس پر بون کلاس ساؤتھ پولس کو نیپتے چھ 90 ڈگری مگر اس بیک سائیڈ یا پھیرا تکے یوزن سن اور چھ یہ چھ سفیریکل ان شیپ دا اس پہ اس وچان سرکل سرکل آسان 360 ڈگری یعنی اگر اس یپر وچو امیک نیکسٹ سائڈ نیکسٹ سائڈس تہ یپ
دہ وُہ تٕرٛہ یعنی کٲشِر پٲٹھۍ اگر أسۍ اِکویٹَر پٮ۪ٹھ کھَسو نارٕتھ پولَس تانۍ یعنی اِکویٹَر پٮ۪ٹھ نارٕتھ پولَس تانۍ کَرو أسۍ 90 ڈِگری کٲشِر پٲٹھۍ سَفر یعنی یِژ پھِر أسۍ وٕچھو پَرنَل سَب لیٹِچوٗڈ چھُ 360 ڈِگری. تَوَے چھِ أسۍ وَنان یعنی اگر أسۍ اِکویٹَر پٮ۪ٹھ چاہے ہیوٚر کُن گژھو أسۍ یا اِکویٹَر پٮ۪ٹھ گژھو أسۍ بۄن کُن اَسہِ چھِ 90 ڈِگری کَرُن 90 ڈِگری 90 ڈِگری چھِ أسۍ کَران یہِ سَفر تانۍ یَتھ أسۍ وَنان چھِ 90 ڈِگری چھِ أسۍ پھیرن کَران یِم چھِ بَنان یِژ پھِر أسۍ ژورو طرفو وٕچھو اَتھ یِم چھِ بَنان 360 ڈِگری. اَمہِ پَتہٕ وٕچھو أسۍ یعنی یِم زَن اِکویٹَر گوٚو 0 ڈِگری لیٹِچوٗڈ یِم زَن اَتھ پٮ۪ٹھ یِم لیٹِچوٗڈٕس چھِ یِم زَن اَسہِ وٕچھ یِمَن چھِ أسۍ وَنان مَثلاً پَرلَلٕز آف لیٹِچوٗڈ تِکیٛازِ یِم چھِ اَکھ أکِس پَرلَل. تہٕ اگر أسۍ وٕچھو یُس زَن اِکویٹَر ہیوٚر کُن چھُ نارٕتھ پولَس کُن یُس تہِ زَن کانٛہہ تہِ زَن لیٹِچوٗڈ چھُ تَمیُک سِمبٕل چھِ أسۍ نِوان اٮ۪م تہٕ بۄن کُن یُس آسہِ تَتھ چھِ أسۍ نِوان سِمبٕل اٮ۪س یعنی کہِ نارٕتھ تہٕ ساوُتھ. یہِ گوٚو اِکویٹَر 0 ڈِگری. اگر أسۍ ہیوٚر کُن کھسو ٹرٛاپِک آف کینسَرَس پٮ۪ٹھ یَتھ چھِ أسۍ وَنان یہِ ہَسا گوٚو 23.5 نارٕتھ. یِتھَے کٔنۍ اگر أسۍ بۄن کُن آسو ساوُتھَس کُن یَتھ چھِ أسۍ وَنان 23.5 ساوُتھ. تہٕ اَمہِ پَتہٕ گٔے اِمپاٹَنٛٹ پَرلٕز آف لیٹِچوٗڈٕس. اِمپاٹَنٛٹ پَرلٕز آف لیٹِچوٗڈٕس کُس کُس چھُ؟ اَکھ چھُ ٹرٛاپِک آف کینسَر. یعنی ٹرٛاپِک آف کینسَر یہِ چھُ یِوان نارتھَس منٛز, یہِ چھُ 23.5 ڈِگری نارٕتھ یعنی یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ 3.5 ڈِگری 3.5 ڈِگری. تہٕ بیٛاکھ چھُ ٹرٛاپِک آف کیپرِکان. ٹرٛاپِک آف کیپرِکان چھِ یِوان ساوُتھ ساودٲرٕن ہیمِسفیرَس منٛز یعنی چھِ یِوان اِکویٹَر ساوُتھَس منٛز. اَتھ چھِ أسۍ وَنان ٹرٛاپِک آف کیپرِکان یہِ چھُ 23.5 ڈِگری ساوُتھ. یِتھَے کٔنۍ چھِ بیٛاکھ یہِ چھُ یَتھ چھِ أسۍ وَنان آرکِٹِک سٔرکٕل. آرکِٹِک سٔرکٕل چھُ یِم چھِ زٕ, اَکھ چھُ نارتھَس منٛز یہِ چھُ ییٚتہِ 66.5 ڈِگری نارٕتھ تہٕ بۄن تہِ چھِ یہِ ساوُتھ پولَس نِش نزدیٖک تہِ چھِ یہِ یعنی ساوُتھَس منٛز تہِ چھِ یہِ 66.5 ڈِگری ساوُتھ. تہٕ یِم گٔے اَسہِ اِمپاٹَنٛٹ پَرلٕز آف لیٹِچوٗڈ یعنی کہِ آرکِٹِک سٔرکٕل تہٕ اینٹارکٹِک سٔرکٕل. یَتھ چھِ أسۍ وَنان بَنٮ۪مٕژ اینٹارکٹِک سٔرکٕل تہٕ نارتھَس منٛز یُس چھُ اَتھ چھِ وَنان أسۍ آرکِٹِک سٔرکٕل. تہٕ اَمہِ پَتہٕ وٕچھو أسۍ ہیٖٹ زونٕز, یعنی ہیٖٹ زونٕز کٔہۍ چھِ. تہٕ اگر أسۍ وٕچھو ہیٖٹ زونٕز چھِ 3. یعنی اگر أسۍ گۄڈنیُک ہیٖٹ زون وٕچھو یَتھ أسۍ وَنان چھِ ٹٲرِڈ زون. یعنی ٹٲرِڈ زون کَتہِ چھُ پٮ۪ٹھ چھُ گژھان سِٹاٹ؟ یہِ چھُ گژھان ٹرٛاپِک آف کینسَر پٮ۪ٹھ سِٹاٹ. یہِ چھُ ٹرٛاپِک آف کینسَر, یہِ چھُ واتان ٹرٛاپِک آف کیپرِکانَس درمیان یُس یہِ حِصہٕ چھُ یِوان. تہٕ یَتھ چھِ أسۍ وَنان یہِ ہَسا گوٚو ٹٲرِڈ زون. اَمہِ پَتہٕ یُس زَن دوٚیِم ہیٖٹ زون چھُ یہِ چھُ گژھان یُس یہِ آرکِٹِک سٔرکٕل چھُ, آرکِٹِک سٔرکٕل پٮ۪ٹھ ٹرٛاپِک آف کینسَرَس درمیان یُس حِصہٕ یِوان چھُ یَتھ چھِ أسۍ وَنان سُہ گوٚو ٹٮ۪مپریٹ زون. یعنی ٹٮ۪مپریٹ زونَس چھِ اَسہِ یِوان زٕ, فِرٛجِڈ زونَس تہِ چھِ یِوان زٕ. تہٕ یُس تَمہِ پَتہٕ فِرٛجِڈ زون چھُ, فِرٛجِڈ زون چھِ یِوان یعنی پولَس پٮ۪ٹھ, یِم زَن پولٕز چھِ پولَن نِش یِوان فِرٛجِڈ زون, پولہٕ پٮ۪ٹھ آرکِٹِک سٔرکٕلَس تام. تہٕ ییٚتہِ چھُ پولہٕ پٮ۪ٹھ اینٹارکٹِک سٔرکٕلَس تام. یِم گٔے ہیٖٹ زونٕز, اِمپاٹَنٛٹ ہیٖٹ زونٕز یِم زَن أرتھَس پٮ۪ٹھ چھُ. یعنی یُس زَن اِکویٹرَس أنٛدۍ پٔکۍ حِصہٕ چھُ یَتھ چھِ أسۍ وَنان ٹورِڈ زون. یُس زَن پَتہٕ اَمہِ جایہِ پٮ۪ٹھ شروٗع گژھان ٹرٛاپِک آف کینسَر پٮ۪ٹھ آرکِٹِک سٔرکٕلَس تام یُس زَن حِصہٕ چھُ اَتھ چھِ أسۍ وَنان ٹٮ۪مپریٹ زون. یُس تَمہِ جایہِ پٮ۪ٹھ نارٕتھ پولَس تام گژھان چھُ شروٗع تَتھ چھِ أسۍ وَنان سُہ گوٚو فِرٛجِڈ زون. یِتھَے کٔنۍ چھِ یِم زونٕز یَپٲرۍ تہِ. اَمہِ پَتہٕ وٕچھو أسۍ پَرلٕز آف لانٛگِچوٗڈٕز. پَرلٕز آف لانٛگِچوٗڈ کیٛاہ چھُ تہٕ کۭتیٛاہ چھُ؟